یہِ گٔے نہٕ فقط انسان چھُ وۄتھان، انسان چھُ کھٮ۪وان چٮ۪وان، انسان چھُ بیٚہوان، انسان چھُ کتھ کران، اتھ چھنہٕ زندگی ونان۔ زندگی چھِ ونان، زندگی ہیٚچھنٲے اسہِ عالمٕکۍ پیغمبرن جناب محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ وسلم۔ زندٕ انسان چھُ سُہ انسان ییٚمِس منٛز ایمان آسہِ، ییٚمِس منٛز اخلاق آسہِ، ییٚمِس منٛز کردار آسہِ، ییٚمِس منٛز گفتارِ محمدی آسہِ، أمِس ونو زندٕ انسان۔ نتہٕ چھِ سٲری انسان زندٕ۔ گویا بظٲہِر چھِ کھٮ۪وان چٮ۪وان، وۄتھان بیٚہان۔ یہِ چھِ زندگی بظٲہِر، مگر اتھ ووٚن نہٕ زندگی جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، بلکہ زندگی ووٚنُن تتھ، زندٕ انسان ووٚنُن تٔمِس یُس پننہِ زندگی رسول خداے سٕنٛدِس طرزِ عملس پٮ۪ٹھ پنٕنۍ زندگی بسر کرِ۔ اتھ ووٚنُن زندگی محمد مصطفیٰ صلی اللہ علیہ وسلم۔ توے چھِ یِم مجلس، یہِ گژھِ یاد تھاوُن، أسۍ چھِ مجلس کران آتھوار آتھوار، چاہے 15 ؤری، 12 ؤری گٔے کران، 15 ؤری گٔے کران۔ مجلس چھنہٕ مقصد کینٛہہ، مقصد چھنہٕ مجلس، مقصد چھُ کردارِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مقصد چھُ کردارِ اہل بیت علیہ الصلوۃ والسلام۔ انسان دۄہس تہٕ راتس پٔرتن مرثی، دۄہس تہِ پٔرتن مرثی، راتس تہِ پٔرتن مرثی، پتہٕ کردار آسٮ۪س نہٕ، کردارِ محمدی آسٮ۪س نہٕ، کردارِ علی مرتضیٰ آسٮ۪س نہٕ، أمۍ سٕنٛز مرثی چھےٚ أمِس بٕتھِس یِوان۔ مرثی آسہِ نہٕ کینٛہہ، یہِ پٔرتن دۄہس راتس نٮ۪ماز، یہِ روٗزتن دۄہس روزدار، راتس روٗزتن شب بیدار۔ اگر نہٕ أمِس کردار آسہِ امام حسینس ہیوٗ، اگر نہٕ أمِس کردار آسہِ علی مرتضیٰ علیہ الصلوۃ والسلامس ہیوٗ، أمۍ سٕنٛز نٮ۪ماز چھےٚ أمِس بٕتھِس یِوان لاینہٕ۔ مقصد چھنہٕ مجلس کینٛہہ، مقصد چھُ یِمہٕ مجلس کہِ ذٔریعہٕ پنُن کردار ٹھیٖک کرُن، یِمو مجلس کیو ذٔریعو پنُن کردار ٹھیٖک کرُن۔ دُنیاہس منٛز چھِ انسانس واریاہ مشکلات درپیش۔ شیطان چھُ زاگہِ آسان، کر گژھٮ۪س غلطی، بہٕ نِمن ڈٲلِتھ، کر ڈلہِ پننہِ وتہِ نِش، بہٕ نِمن ڈٲلِتھ۔ شیطان چھُ ہر لمحس منٛز، أکِس أکِس ژِہِس منٛز انسانس زاگہِ آسان۔ ہا، أمِس گژھِ نا کانٛہہ، یہِ ہا درٛاو نٮ۪ماز پٔرِتھ، وَلہٕ بہٕ ہا ترٛاوَس وسواس، دَپَس، یا ژےٚ ہیوٗ چھُیی نہٕ کانٛہہ، ژٕ چھُکھ خۄدایَس نزدیٖک، وٕچھ، ژٕ درٛاوُکھ نٮ۪ماز پٔرِتھ مسجد منٛز، باقٕے چھِ سٲری بے نٮ۪مٲز۔ ہے، أمِس گوٚو یہِ گُمان، یان أمِس یہِ گُمان گوٚو، بہٕ چھُس نٮ۪مٲزۍ، باقٕے چھِ بے نٮ۪مٲزۍ، بہٕ چھُس نیک، باقٕے چھِ خراب، زٲنۍ زِ أمۍ سٕنٛز یہِ نٮ۪ماز یہِ أمِس بٕتھِس لایہِ۔ أسۍ چھِ مجلس کران، یہِ مجلس چھَنہٕ یہِ دِکھاو باپتھ مجلس کینٛہہ، أسۍ چھِ ذٲکِر، أسۍ چھِ پسخان، بلکہِ یہِ مجلس چھِ اَسہِ، یَتھ مجلس منٛز چھُ اَسہِ پنُن کردار بناوُن۔ انسان چھُ ہفتس آسان پننِس کارٕبارس سۭتۍ، پننِس لوہ لنگرس سۭتۍ، مگر یہِ اکھ دۄہ چھُ اَسہِ، بہٕ چھُس بالخصوص اَسہِ پنُن ونان، یہِ اکھ دۄہ چھُ اَسہِ امام حسینہِ وتہِ تھوٚومُت۔ یہِ اکھ دۄہ چھُ اَسہِ، أسۍ چھِنہٕ یہِ امام حسینس مِنت تھاوان زِ أسۍ چھِ یتھ مجلس منٛز یِوان۔ نہ، یہِ زٲنۍ زِ امام حسین چھُ اَسہِ مِنت تھاوان، سُہ چھُ اَسہِ ناد دِوان یتھ مجلس منٛز۔ سُہ چھُ اَسہِ آلو کران یتھ مجلس منٛز۔ ییٚلہِ امام حسین ناد چھُ اَسہِ دِوان، زٲنۍ زِ یہِ چھُ پروردگار سُنٛد فضل اَسہِ پٮ۪ٹھ۔ پتہٕ ییٚلہِ فرشتہٕ عرشس پٮ۪ٹھ نظر چھِ کران، یِم چھِ وٕچھان بۄنہٕ کنہِ چھِ اتھ زٔمیٖن پٮ۪ٹھ چھِ کینٛہہ نفرا جمع گٔمٕتۍ، کینٛہہ مومنا جمع گٔمٕتۍ، أسۍ وَنو نہٕ مومن کینٛہہ، مسلمانا جمع گٔمٕتۍ، یِمے چھِ ذِکرِ محمد و آلِ محمد کران۔ یِم چھِ فخر آسان کران، یِم چھِ گفتگو آسان کران، ہے کوتاہ خۄش قسمت چھِ یِم، یِم حض ذِکرِ آلِ محمد کران۔ مگر بیٛاکھ جماعتہ چھِ فرشتن ہٕنٛز یِوان، یہِ چھِ یِمن سۭتۍ گفتگو کران۔ ہے، یہِ نہ چھِنہٕ یِم خۄش قسمت کینٛہہ، ہے، یِمن ما ؤنِو خۄش قسمت؟ تیٚلہِ دَپوس، تیٚلہِ کم چھِ خۄش قسمت؟ اگر نہٕ یِم چھِ، یِم چھِ اتھ مجلس منٛز ذِکرِ محمد و آلِ محمد کران۔ تِم فرشتہٕ چھِکھ ونان جواب، ذَلِكَ فَضْلُ اللَّهِ يُؤْتِيهِ مَن يَشَاءُ وَاللَّهُ ذُو الْفَضْلِ الْعَظِيمِ۔ ہے، یہِ چھُ خۄداے سُنٛد فضل یِمن پٮ۪ٹھ۔ خۄدا چھُ فضل کرن وول، ییٚمِس یژھِ تٔمِس پٮ۪ٹھ کرِ فضل۔ اللهم صل على محمد وآل محمد۔ اوے چھُ، یہِ چھُ پیغام تِمن لوٗکن یِم سانہِ مجلس پٮ۪ٹھ آواز چھِ تُلان، یِم سانہِ مجلس پٮ۪ٹھ اوٚنٛگُج چھِ تُلان، یِم سانہِ مجلس پٮ۪ٹھ نظر چھِ تُلان۔ أسۍ چھِنہٕ ییٚتٮ۪ن کانٛہہ غلط کٲم کران کینٛہہ، أسۍ چھِ ذِکرِ محمد و آلِ محمد علیہ السلام۔ ییٚمہِ کھۄتہٕ بٔڑ کٲمٕے چھَنہٕ کانٛہہ دُنیاہَس منٛز۔ ذِکرِ محمد و آلِ محمد کھۄتہٕ بٔڑ کٲمٕے چھَنہٕ کانٛہہ دُنیاہَس منٛز۔ لہذا تِمن لوٗکن چھُ یہِ پیغام۔ پیغام چھُ تِمن لوٗکن۔ یہِ چھُ مجلس، یتھ مجلس چھُ ناو انجمن مشن زینب سلام اللہ علیہا۔ یتھ چھُ ناو جناب زینبن دیُتمُت، یتھ چھُ ناو جناب زینب سُنٛد۔ یہِ چھُ مشن، یہِ چھُ ہدف، یہِ چھُ علم تُجمُت جناب زینب سلام اللہ علیہا۔ ییٚلہِ تقسیٖم آو کرنہٕ، امام حسینن ووٚننس، دوٚپنس، بیٚنہِ، یا زینبا، کربلا رٹے بہٕ۔ امہِ پتہٕ یہِ ہُرِ، یہِ چھُ سارنٕے پَے، اتہِ کیٛاہ کیٛاہ ہُریو۔ بیٚنہِ دَپہِ، کربلا روٚٹُے مےٚ۔ امہِ پتہٕ ہُرِ، سُہ چھُ سورُے ژےٚ حوالہٕ۔ یعنی کربلا پتہٕ یہِ کینٛژھا ہُریومُت چھُ، یہِ چھُ سُے۔ کربلا پتہٕ اگر نَے جناب زینب آسہِ ہا، سُہ آسہِ ہا سُہ واقعہ تتھ صحراوسٕے منٛز دبیومُت۔ تمہِ صحراو مٔنٛزۍ نٮ۪بر نیرِ ہا نہٕ سُہ واقعہ۔ امام حسینٕنۍ شہادت نیرِ ہا نہٕ امہِ صحرا نٮ۪بر۔ علی اکبرٕنۍ شہادت نیرِ ہا نہٕ امہِ صحرا نٮ۪بر۔ اگر یہِ امہِ صحرا نٮ۪بر درٛاے، اتھ صحراوس، اتھ علمِ، اتھ نٮ۪بر، اتھ پیغامس نٮ۪بر کڑن واجٮ۪ن چھِ جناب زینب سلام۔ یہِ چھُ سُے علم، یتھ علمِ اسہِ تھپھ چھِ کٔرمٕژ جناب زینب سلام اللہ علیہا سٕنٛز علم۔ ییٖتِس کالس جناب زینب سُنٛد ناو روزِ، تیٖتِس کالس روزِ یہِ مجلس۔ ییٖتِس کالس میانہِ زندگی ہُنٛد لوہ لنگر چھُ، ییٖتِس کالس میون شاہ کھسان وسان چھُ، ییٖتِس کالس چھےٚ یہِ مجلس۔ کانٛہہ انسان کۭژاہ تہِ کوٗشش کرِ زمانن، أسۍ ترٛاوہو رکھ نہٕ اتھ مجلس۔ کۭژاہ کوٗشش کرِ زمانن، أسۍ کرناوہوکھ ژھۄپہٕ یِہٕنٛز آواز۔ یِم آواز ییٚتہِ مظلوٗمن حمایتس چھِ بُلند گژھان۔ یہِ مظلوٗم چھُ مظلوٗم کربلا امام حسین۔ یۄس آواز ظٲلمس خلاف بُلند چھِ ییٚتہِ گژھان، زمانن کرے کوٗشش، آواز ہا کرہو بند۔ مگر واللہ، واللہ، اگر نَے ساتھ آسہِ ہا فاطمہ، اگر نَے حمایت آسہِ ہا حٲصِل فاطمہ زہرا سٕنٛز، أسۍ اگرے پکان چھِ آز، أسۍ چھِ پکان پتہٕ بابا صاحب۔ یِم کیٛاہ جواب دِن پگاہ جناب زہراہس؟ یِم کوٗشش چھِ کران، حتمن دۄہ راتھ چھِ کوٗشش کران، غٲب تہِ چھِ آسان کران۔ عزادارو، ہے کٲفِر ہا گوٚو سُہ، ییٚمِس پگاہ جہنمس منٛز لاین۔ ہے مگر سُہ مُسلمان کوٗتاہ بدبخت، یُس کٲفرس، ییٚمہِ سٕنٛدِس، ییٚلہِ کٲفرس جہنمس منٛز ترٛاوان، کٲفِر آسہِ ہیٚرمِس طبقس، سُہ مُسلمان آسہِ بٔنمِس طبقس۔ ہے سُہ کوٗتاہ بدبخت سُہ مُسلمان، ییٚمِس پٮ۪ٹھٕ کٲفِر آسہِ۔ اللہ اکبر۔ سُہ کوٗتاہ بدبخت۔ ؤلِو بہٕ وَنو سُہ کُس مُسلمان چھُ۔ سُہ ٲسۍتن پننِس پانس مومن ونان، سُہ پٔرۍتن دۄہ راتھ نٮ۪ماز، سُہ کٔرۍتن مرثیہ کۭژاہ تہِ، مگر قرآنن ووٚنُس، "ان المنافقین فی الدرک الاسفل من النار"۔ یا منافق چھِ جہنم کِس ٲخری طبقس منٛز۔ پتہٕ پٔرۍتن سُہ کۭژاہ تہِ نٮ۪ماز، کۭژاہ تہِ مرثی۔ یِم مرثی کتھ لگن؟ یِم نٮ۪ماز کتھ لگن؟ ییٚلہِ اکھ أکۍ سٕنٛز غٲبت کرو، یِتھ کٔنۍ سۄ زنان آیے نا در خدمت جناب رسول اکرم، امہِ ساتہٕ اوس ماہ مبارک رمضان، پیغمبر صٲبس برونٛٹھ کنہِ اوس کیٛاہ تام شربت ٲس پیغمبر صٲبس برونٛٹھ کنہِ۔ پیغمبر صٲبن ووٚنُس، دوٚپنس، "تُل یہِ شربت، چےٚ شربت۔" یہِ چھِ عرض کران، "یا رسول اللہ، بہٕ چھَس روزدار۔" پیغمبر صٲبن ووٚننس، "تُل یہِ شربت، چےٚ یہِ شربت۔" أمۍ ووٚن بیٚیہِ، "یا رسول اللہ، بہٕ چھَس روزدار۔" ترٛیٚیِمہِ لٹہِ تہِ ووٚننس پیغمبر صٲبن، "ژےٚ ووٚنُے نا مےٚ، ژٕ چےٚ یہِ شربت؟" دوٚپنس، "یا رسول اللہ، عرض چھِ کران، یا رسول اللہ، بہٕ چھَس روزدار۔" دوٚپنس، "روزدار کپٲرۍ گٔیکھ؟ وُنی ٲسٕکھ مردٕ بٲے سٕنٛز ماز کھٮ۪وان۔" یوٚتام أسۍ تہِ آسو یی کران، حٮ۪سا گژھِ تھاوُن، یہِ چھُ شیطان زٲگۍ آسان۔ کر گژھٮ۪س لغزش، بہٕ والن جہنمہٕ کِس سٔتمِس طبقس منٛز۔ کر گژھٮ۪س لغزش، کر گژھٮ۪س لغزش، بہٕ انس تھپھ کٔرِتھ والن جہنمہٕ کِس سٔتمِس طبقس منٛز۔ یُتھ نا اسہِ تہِ ڈالہِ شیطان۔ بس یتھ أکسٕے چیٖزس چھُ حفاظت کرٕنۍ۔ أکسٕے چیٖزس حفاظت کٔرِتھ، سُہ گوٚو یتھ زیوِ چھو حفاظت کرٕنۍ۔ یہِ زیو ہیٚکیو جنتس تہِ واتنٲوِتھ، یِہے زیو واتنٲوِتھ جہنمس تہِ۔ أسۍ ونو، خدایا، شفیع چھے جناب زہرا۔ یِم لوٗکھ کوٗشش چھِ کران زِ یہِ مجلس گژھِ نہٕ برونٛٹھ پکٕنۍ۔ خدایا، تِمن کر اصلُک ہدایت۔ اگر نہٕ ہدایتس قٲبِل چھُ، خدایا، کیازِ کہِ ییٚمہِ سٕنٛدِس دِلس، یِم چھِ ونان، یہِ چھُ قرآن شریف، ییٚمہِ سٕنٛدِس دِلس مۄہر یی نا ترٛاونہٕ، پتہٕ پٔرۍتن یہِ دۄہس تہٕ راتس، اگر أمِس قرآن پرو برونٛٹھ کنہِ، أمِس گژھِ نہٕ ہدایت۔ خدایا، تِمن کر اصلُک ہدایت۔ اگر نہٕ ہدایتس قٲبِل چھُ، اگر نہٕ ہدایتس قٲبِل چھُ، تیٚلہِ خدایا، اگر نہٕ تِم ہدایتس قٲبِل چھِ، تیٚلہِ کرُکھ ییٚمہِ دُنیا منٛز نیست نابود۔ بس وۄنۍ کرو پنٕنۍ۔